بِچور تَتہِ مۄرگ یُس یہِ قتل کوٚرُکھ تَتہِ، یِمن اوس سُے پالان۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آپ دیکھ رہے ہیں JK news alert updates اپنے بھائی عرفان کے ساتھ۔ دوستو، ایک غریب باپ کا بیٹا سعودی عربیہ میں مزدوری کرنے کے لیے جاتا ہے۔ دوستو، آج اس کی ڈیڈ باڈی جو ہے اس کو گھر لے آتے ہیں۔ دوستو، آخر کیا ہوا ہے اس کے ساتھ؟ کیا اس کا مرڈر کیا گیا ہے یا اس کی ڈیتھ ہوئی ہے؟ دوستو، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا، ویڈیو کو اینڈ تک ضرور دیکھنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ أسۍ گٔمٕتۍ 3 رٮ۪تھ برونٛٹھ فیبرؤریَس منٛز پننہِ مُصیٖبتہٕ، پننہِ غُربت کہِ تاونہٕ اوس یہِ ماجہِ سوٗزمُت تور موٚزوٗرۍ کرنہِ سعودی عرب۔ تَتہِ کیٛاہ واقعہ چھُ گوٚمُت، اَسہِ وُچھ نہٕ أچھو، اَسہِ چھَنہٕ تہِ پَے کینٛہہ، مگر یہِ تورُک ویٖڈیو آو، تَمہِ کِنۍ چھُ بوزنہٕ کِنۍ، وٕچھنہٕ کِنۍ یی یِوان وَننہٕ کہِ تَتِکۍ یۄس یہِ کمپنی چھِ ٲسمٕژ، تِمو چھِ أمِس دِژمٕژ یہِ اے سی گٲڑۍ، یُس تِمن بیٛاکھ نفر چھُ اوسمُت، تٔمِس چھَکھ نہٕ دِژمٕژ کینٛہہ، تٔمِس چھُنہٕ أمۍ سُنٛد یہِ خۄش آمُت کینٛہہ۔ ویٖڈیو وٕچھ۔ واقعہ حظ گوٚو، اَسہِ ٲس غریٖبی۔ اَسہِ سوٗز بوے تور موٚزوٗرۍ کرنہِ۔ أمۍ حظ ہیوٚت بیٚیِس رۄپیَس 1.5 لَچھ وۄزُم۔ سُہ لوگُن پننِس پاسپورٹ بناونَس تہٕ ووٚتھ تہٕ گوٚو تور۔ بنیو أمِس پاسپورٹ، گوٚو یہِ، أمِس لٔگۍ رۄپیَس 2 لَچھ، تِم چھِ وٕنہِ اَسہِ قرض۔ وٕنہِ وول نہٕ اَسہِ تِم رۄپیَس 2 لَچھ تٔمۍ نکھٕ، نہ وٲلۍ تٔمی، نہ ہیٚکۍ میٲنۍ مول موجی وٲلِتھ۔ کیٛازِ یہِ چھُ، مےٚ چھُ مول، سُہ چھُ واریاہ نوتوان، تٔمِس چھُنہٕ پننٮ۪ن نرٮ۪ن منٛز سُہ جُس کینٛہہ، تٔمِس چھِ کمزوٗری، تٔمِس چھَنہٕ نرٮ۪ن واش پاش نیران کِہیٖنۍ۔ موج چھِ، یہِ چھِ پیٚمٕژ، ییٚمِس تہِ چھُنہٕ کانٛہہ ہمتھا ومتھا کینٛہہ۔ یِمو کٔر موٚزوٗرۍ، پٲلییکھ، وۄنۍ کرییکھ موٚزوٗرۍ، دَپیٛاو وۄنۍ گژھِ یہِ نٮ۪بر، یہِ گژھِ لگہِ تَتہِ کہِ کارس وارس۔ پننہِ غریٖبی ہِنٛدِ ژھٹہٕ حظ گٔیاو یہِ توٚتَتھ۔ دَپیٛاوُن بہٕ زینہٕ رۄپیہِ 10، مول موج تہِ کرٮ۪م آرام تہٕ پانس تہِ کرٕ خانٛدر، پانس تہِ کرٕ آرام۔ یہِ حظ آو تَتٮ۪تھ قتل کرنہٕ۔ وۄنۍ کٔرۍتو مہربٲنی، اَسہِ خٲطرٕ کٔرۍتو تیُتھ کانٛہہ چارٕ، اَسہِ خٲطرٕ کٔرۍتو تیُتھ کانٛہہ سہارٕ، یُتھ سون مول موج تہِ روزِ وۄنۍ خۄش، اَصٕل پٲٹھۍ بیٚیہِ ہیٚکہِ زِندٕ روٗزِتھ۔ یِم ہیٚکن بیٚیہِ پَنُن پان پَکنٲیِتھ کٔرِتھ۔ بیٚیہِ گژھِ اَتھ اِنصاف میلُن کہِ سُہ کیٛازِ کوٚرُکھ تَتٮ۪ن قتل۔ یہِ وٕچھ، یۄس تٔمِس گٲڑۍ چھِ، یِہوٚے ڈوزر یُس تٔمِس چھُ، ییٚمہِ سۭتۍ کَنہِ پھٕٹراوان چھِ، تَتھ یُس سُہ کیُل چھُ آسان، سُے کیُل چھُ أمۍ وولمُت أمِس کَلَس۔ مطلب، یہِ چھُ اوسمُت پننی گاڑِ منٛز سیٖٹَس پٮ۪ٹھ۔ تٔمۍ چھُ وولمُت أمِس یہِ کیُل کَلَس، یہِ چھُ تَمی سۭتۍ، مطلب، بِلکُل أتھۍ گاڑِ منٛز شہیٖد گوٚمُت، أتتھٕے چھُ یہِ گُزریومُت۔ ییٚمہِ ساتہٕ، خاص کر صُبحن تام ٲس نہٕ یِہِنٛدِس مٲلِس ماجہِ یہِ پَے کینٛہہ، البتہ یُس أمِس پیٚتُر بوے چھُ، تِمن ٲس پَے۔ تِم چھِ ٹیٖچر، تِمن ٲس پَے۔ یُتھُے ییٚتہِ یہِ پَے لٔج، ییٚتہِ ووٚتھ واریاہ زیادٕ کۄہرام، تِکیٛازِ أمِس ٲسۍ یِمَے زٕے بَچہِ، یِم تہِ ٲسۍ أمۍ بَڑٕ مُصیٖبتَس منٛز پٲلمٕتۍ، واریاہ زیادٕ مُصیٖبتَس منٛز ٲسۍ یِم پٲلمٕتۍ أمۍ۔ أمۍ ٲسۍ سوٗزمُت بِچور یہِ وۄنۍ موٚزوٗرۍ کرنہِ۔ ییٚلہِ أمِس یہِ بُرٕ نِوٕز آیہِ، بُرٕ خبر آیہِ، ییٚتہِ چھَنہٕ پَے پَتہٕے دَزوٕنٮ۪ن دانَن دیُت خلقو آب، ییٚتہِ چھَنہٕ پَے پَتہٕے نہ اوسُے ییٚتہِ کانٛہہ کٲنٛسہِ سۭتۍ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کے ساتھ انصاف مل جائے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔